پروردگارا، رحمتِ باران کر نازل۔ پروردگارا، خۄشک سٲلی ژٔلراو۔ پروردگارا، سٲنۍ دٔدمٕژ زٔمیٖن سگناو۔ پروردگارا، سٲنۍ دٔدمٕژ زٔمیٖن سگناو۔ پروردگارا، سٲنۍ دٔدمٕژ زٔمیٖن سگناو۔ پروردگارا، سانٮ۪ن باغاتن رٲچھ، سٲنِس فصلس رٲچھ۔ پروردگارا، سٲنِس فصلس رٲچھ۔ پروردگارا، سٲنۍ زٔمیٖن سگناو۔ پروردگارا، رویہِ زٔمیٖن سگناو۔ پروردگارا، مہ وٕچھ سانٮ۪ن گۄنہن کُن۔ أسۍ چھِ دِوان چٲنِس رحمتس سوال، چٲنِس مغفرتس سوال، چٲنِس کرمس سوال۔ پروردگارا، از گژھ یتھ قومس برکرم، از گژھ ریاست جموں کشمیرس برکرم، از گژھ وادی گلپوشس برکرم، از گژھ وادی گلپوشس برکرم۔ پروردگارا، اسہِ کر رحمتِ باران نٲزِل۔ پروردگارا، اسہِ کر رحمتِ باران نٲزِل۔ پروردگارا، بے روزگارن کر رُت روزگار عطا، بے روزگارن کر رُت روزگار عطا۔ پروردگارا، تجار کرُکھ کامیاب، زمیندار کرُکھ کامیاب، عیال بار کرُکھ کامیاب، نان گار کرُکھ کامیاب، نڑِ مزور کرُکھ کامیاب، ریڑٕ چلاون وٲلۍ کرُکھ کامیاب، یتھ تپشہِ اندر بازرس اندر مزوٗرۍ کرن وٲلۍ کرُکھ کامیاب، پننہِ ڈیرٕ کرُکھ سیر، دُکاندارن کر برکت، تاجر پیشن کر برکت، نان گارن کر برکت، زمیندارن کر برکت، طلبہ کرُکھ کامیاب، طالبات کرُکھ کامیاب، اسہِ کورِ مالٮ۪ن پردٕ پوشی، اسہِ گوٚبرٕ مالٮ۪ن پردٕ پوشی، اسہِ روحٲنی بیمارن شفا، اسہِ جسمٲنی بیمارن شفا۔ پروردگارا، کورِ گٔے بالغ، نیک جوڑٕ کرُکھ عطا، نیٚچی گٔے بالغ، نیک جوڑٕ کرُکھ عطا۔ پروردگارا، نیٚچی چھِ بیمار، تِمن شفا، کورِ بیمار، تِمن شفا، مول موج بیمار، تِمن شفا، بوے بیٚنہِ بیمار، تِمن شفا، ہسپتال کٮ۪ن بیمارن شفا، آوُٹ آف سٹیشن بغٲر زِ علاج، تِمن شفا، بے اولادن اولاد صالح، مےٚ تہٕ حاضریٖنن کر اولادن ہٕنٛدۍ ذٔریعہٕ چشمن شہجار عطا۔ سٲنۍ اولاد بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار، سانٮ۪ن کورٮ۪ن ول حیہُک لباس، کردارُک لباس، شرمدٲری ہُنٛد لباس۔ اگر یتھ ہفتس منٛز گوٚو رۄب مہربان، گژھِ مہربان انشاءاللہ۔ اگر نہٕ یتھ ہفتس اندر پیوٚو، نَیہِ جمعہ کرو اعلان، تیٚلہِ پرو صلاۃ الاستسقاء انشاءاللہ۔ سنت کٔرِہُکھ زندٕ، سنت کرہوکھ زندٕ۔ أسۍ پرو نمازِ استسقاء۔ أسۍ چھِنہٕ علم ہٮ۪تھ گژھان، أسۍ چھِنہٕ ڈول ہٮ۪تھ گژھان، أسۍ چھِنہٕ ننہٕ ووڑ گژھان، أسۍ چھِنہٕ پلو کٔڑِتھ گژھان، أسۍ چھِ گژھان کتہِ؟ مٲدانس اندر زٕ رکٲژ نماز ادا کرنہٕ خٲطرٕ۔ اگر یتھ ہفتس گوٚو مہربان تُہُنٛد آمیٖن کرنہٕ سۭتۍ، نور علی نور۔ اگر نہٕ یتھ ہفتس گوٚو، نَیہِ جمعہ کرو اعلان، تیٚلہِ پرو صلاۃ الاستسقاء، بارشہِ ہٕنٛز نماز۔ رۄب کرِ پنٕنۍ رحمت نٲزِل۔